باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، یُس أسۍ سبق چھِ سُیہ پران، تہٕ تۄہہِ پوٚروٕ راتھ کِس پیرہَس منٛز یُس اَسہِ پوٚر، یہِ ہسا اوس غریٖب، مگر یہِ ہسا اوس عقل مند بچہِ۔ پتہٕ ییٚلہِ بادشاہن یہِ پانس، راجا اونتی ورمن پانس برونٛہہ کنہِ اوٚن، تہٕ تٔمِس باسیٛو یہِ چھُ دانا، تہٕ یِہوٚے ہسا کرِ اَتھ ویٚتھِ ہُنٛد یُس یہِ آب چھُ، سٔہلاب، یہِ کرِ اَتھ ٹھیٖک، یہِ کِتھ پٲٹھۍ کرِ۔ تہٕ سُے پیراگرٛاف چھُ آز پَرُن کہِ سُہ أمِس، یہِ اوس أمِس زیارٕ منٛگان، رۄپیہِ منٛگان۔ أمۍ دوٚپ بادشاہن أمِس، "یوٗتاہ پیسہٕ ژٕ خرچاو، مگر سٔہلابن پھِر ژٕ گنٛڈ۔" تہٕ یُس أزیُک پیرا چھُ، سُہ چھُ، سُیہ کھوٚت دیارٕ پھٕٹِج ہٮ۪تھ ناوِ، کھنہٕ بلہٕ پٮ۪ٹھ کھٲدِن یار تام چھیٚکِن یِم دیار ویٚتھِ۔ یعنی یُس سُیہ اوس، أمۍ ہسا تُل یہِ دیارٕ پھٕٹِج یُس أمِس ٲس، کھوٚت یہِ ناوِ پٮ۪ٹھ، کھنہٕ بلہٕ پٮ۪ٹھ کھٲدِن یار تام چھیٚکِن اَتھ دٔریاوَس منٛز یِم رۄپیہِ پونٛسہٕ۔ لوٗکھ ٲسۍ تنگ دس، دیارن ہٕنٛدۍ مارِ متہِ ؤتھۍ بیل، لِونہِ، ییٚچہِ تہٕ پجہِ ہٮ۪تھ ویٚتھِ منٛز تہٕ دِتُکھ لیٚمبۍ، سیٚکہِ تہٕ باجرِ، یہِ دٔپۍ زِ تہِ زوٗل۔ لوٗکھ ٲسۍ چوٗنٛکہِ تنگ دس ٲسۍ، غریٖب ٲسۍ، یِم ؤتھۍ، یِم تُجِکھ لِونہِ تُجکھ، بیل تُلِکھ، پجہِ تُجکھ، ییٚچہِ تُجکھ تہٕ ؤتھۍ اَتھ منٛز۔ اَتہِ اوس سیٚکھ ٲس، لیٚمب ٲس، باجر ٲس، یہِ دٔپۍ زِ تہِ اَتھ دِتُکھ زوٗل، یہِ کٔرٕکھ صاف۔ لالٕچ ٲسٕکھ رۄپیَن ہٕنٛز، پونٛسَن ہٕنٛز۔ ویٚتھِ ہُنٛد ژوٚک تام کھوٚنُکھ۔ یُس یہِ ویٚتھ ٲس دٔریاو، اَمیُک ژوٚک تام آو کھننہٕ، یِتھ پٲٹھۍ یِمو یہِ رَب وَب یِم منٛز کھٲج۔ ویٚتھِ منٛز یُس وٲنٛسہِ وادٕ پٮ۪ٹھ مُلبہٕ سَمیومُت اوس، سُہ کھولُکھ بَٹھٮ۪ن پٮ۪ٹھ۔ ویٚتھِ منٛز کیٛازِ یِم ٲسۍ پونٛسہٕ ژھانٛڈان، تہٕ یِم ٲسۍ یہِ رَب کھالان، اَمہِ منٛز یُس یہِ مُلبہٕ اوس، یہِ کھولُکھ یِمو ہیوٚر، اَتھ کوٚرُکھ ژوٚک تام یِمو نوٚن۔ بٔٹھۍ تھدے تہٕ ویٚتھِ لوٚگ سَیَر۔ یِتھ پٲٹھۍ یِم بٔڑۍ ٲسۍ، یِم میٚژِ سۭتۍ تھدے یِم، تہٕ ویٚتھِ لوٚگ سَیَر۔ ییٚلہِ ویٚتھِ پاز لوٚگ، یکدم ووٚتھ آب تہٕ سٔہلاب گوٚو زَن تہِ غٲب۔ ووٚتھ آب، سٔہلاب گوٚو غٲب، اَمہِ سۭتۍ یِہِنٛدۍ یِم میٚژ ہیوٚر کھالنہٕ سۭتۍ یُس لیٚمب اَتھ منٛز ٲس۔ یُس زٔمیٖن سٔہلابَن آورمٕژ ٲس، سُہ درٛاے نٔنۍ۔ یِتھ پٲٹھۍ یُس زَن سٔہلابَن یُس زٔمیٖن کھٮ۪مٕژ ٲس، سُہ درٛاے یِتھ پٲٹھۍ نٔنۍ۔ اَمہِ پَتہٕ اوس نہٕ وہرٲژ روٗدٕ سۭتۍ یِنہٕ وول یُپ ویٚتھِ ہِنٛدٮ۪ن سۄتھٮ۪ن سیرِ پیٚٹھۍ گژھان۔ اَمہِ پَتہٕ یُس تہِ یُپ ووٚتھ وہرٲژ منٛز، اَمہِ پَتہٕ چوٗنٛکہِ اَتھ لوٚگ، ویٚتھِ لوٚگ سَیَر، تہٕ سُہ گوٚو نہٕ سیرِ پیٚٹھۍ کِہیٖنۍ، یعنی سُہ گوٚو نہٕ بَٹھیو پیٚٹھۍ کھوٚت نہٕ آب پَتہٕ کِہیٖنۍ۔ راز گوٚو سِیاہ سُنٛد یہِ کارنامہٕ وٕچھِتھ خۄش تہٕ بنووُن ؤزیٖر۔ اَمہِ پَتہٕ یُس راجا اونتی ورمن اوس، سُہ گوٚو زبردست سِیاہ سُنٛد یہِ کارنامہٕ وٕچھِتھ خۄش، تہٕ أمۍ بنوو پَتہٕ یہِ پَنُن ؤزیٖر۔ آز گوٚو یُتُے تہٕ شُکریہ۔